رٲژ منٛز یہِ قرآن نٲزِل گوٚو، سۄ چھِ لیلۃ القدر۔ قرآنس منٛزٕے چھُ، "انا انزلناہ فی لیلۃ القدر"۔ اَسہِ حظ چھُ یہِ قرآن کوٚرمُت نٲزِل لیلۃ القدرس منٛز، یعنی شبِ قدرس منٛز چھُ یہِ قرآن کوٚرمُت نٲزِل۔ تاریخ چھَنہٕ متعین کینٛہہ، مگر گوٚو أکِس رٲژ منٛز یہِ قرآنِ پاک نٲزِل۔ تَتھ رٲژ آو وننہٕ، یہِ ہسا گٔے لیلۃ القدر، یہِ گٔے قدر واجِنۍ راتھ۔ تہٕ اَتھ کۭژاہ فضیلت میلے؟ فرموکھ، "لیلۃ القدر خیر من الف شہر"۔ یہِ راتھ ہسا چھُ وۄنۍ ساسو رٮ۪تو کھۄتہٕ تہِ افضل تہٕ بہتر۔ ساسو رٮ۪تو کھۄتہٕ تہِ چھُ یہِ افضل تہٕ بہتر۔ وجہ کیٛاہ؟ فرموکھ، قرآن گوٚو یَتھ رٲژ منٛز نٲزِل، اس لیے یَتھ رٲژ میلے ساسو رٮ۪تو کھۄتہٕ تہِ زیادٕ فضیلت تہٕ فوقیت۔ عجیب معاملہٕ چھُ، ییٖژاہ فضیلت چھِ قرآنِ پاکس۔ حضرت رسول پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ گوٚو یہِ قرآنِ پاک نٲزِل۔ تمام انبیاءن پٮ۪ٹھ میلے فضیلت رسول پاک علیہ الصلوۃ والسلامن، میلے نا؟ تمام نبیو منٛز چھُ ساروی کھۄتہٕ تھوٚد، بوٚڑ، اعلیٰ، ارفع نبی رسول اکرم صلی اللہ علیہ وسلم۔ وجہ کیٛاہ؟ قرآنِ پاک گوٚو نٲزِل۔ بیٚیہِ چھِ واریاہ وجوہات، البتہ قرآن میلیو حضرتن۔ یِمن پٮ۪ٹھ گوٚو قرآنِ پاک نٲزِل، نبیَس میلے تمام نبیَن پٮ۪ٹھ فضیلت۔ یَتھ رٲژ منٛز نٲزِل گوٚو، تَتھ رٲژ میلے تمام رٲژن پٮ۪ٹھ فضیلت۔ یَتھ رٮ۪تس منٛز نٲزِل گوٚو، تَتھ رٮ۪تس میلے تمام رٮ۪تن پٮ۪ٹھ فضیلت۔ اور ییٚمہِ اُمت خٲطرٕ یہِ نٲزِل آو کرنہٕ، تَتھ اُمتس میلے تمام اُمتو منٛز فضیلت۔ کانٛہہ اُمت چھَنہٕ یِژھ بٔڑ تہٕ تھٔز کینٛہہ، کٲنٛسہِ اُمتس چھُنہٕ یہِ شرف حٲصِل کینٛہہ، یُس یَتھ اُمتِ مرحوٗمس یہِ شرف میلیو۔ کمہِ وجہ سۭتۍ؟ قرآنِ پاک چھُ اللہ تعالیٰ ییٚمہِ خٲطرٕ نٲزِل کران۔ بہرحال، بہٕ کیٛاہ اوسُس عرض کران؟ فضیلت کمِچ؟ رمضانٕچ نہٕ کینٛہہ، قرآنِ پاکٕچ۔ اللہ تعالیٰ چھُ شبِ قدرِ ہٕنٛز فضیلت بیان کران، "انا انزلناہ"، رۄب فرمان، اَسہِ ہسا کوٚر سُہ نٲزِل۔ کُس کوٚر نٲزِل؟ قرآنِ پاک۔ اَسہِ ہسا کوٚر سُہ فلٲنی رٲژ منٛز نٲزِل، تَتھ رٲژ میلے ییٖژاہ فضیلت وۄنۍ۔ تہٕ تُہۍ ؤنۍتو پانہٕ، یُس اِنسان اَتھ قرآنَس سۭتۍ وابستہٕ روزِ، یُس اِنسان اَتھ قرآنَس سۭتۍ جُڑِ، تٔمِس کۭژ فضیلت میلہِ؟ یوٗ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ اللہ تعالیٰ کٲنٛسہِ مقام تہٕ بڑٲیی عطا کران کینٛہہ۔ کانٛہہ وجہ چھُ آسان، تٔمۍ چھُ آسان کانٛہہ تِژھ کٲم کٔرمٕژ، ییٚمہِ کامہِ وجہ سۭتۍ تٔمِس شرف تہٕ بُلندی میلان چھِ۔ تہٕ اس لیے چھُ خۄش نصیٖب تِم اِنسان، یِمن قرآنس سۭتۍ کُنہِ اعتبار وابستگی گٔے نصیٖب، یِمن قرآنُک شغوف گوٚو نصیٖب۔ خۄش نصیٖب تِم بچہِ، خۄش نصیٖب تِم اساتذہ، خۄش نصیٖب تِم افراد، یِہُنٛد رات دۄہٕچ محنت چھِ آسان بس قرآن۔ اللہ تعالیٰ فرمان، یِم چھِکھ أسۍ چُنان، "ثم اورثنا الکتاب الذین اصطفینا من عبادنا"۔ أسۍ ہسا چھِکھ پننیو بندو منٛز کینٛہہ بندٕ چُنان، أسۍ چھِ انتخاب کران بعضن بندن ہُنٛد، اور تِمنٕے چھِ ییٚمہِ کِتابہِ ہُنٛد أسۍ علم عطا کران، تِمٕے چھِکھ أسۍ ییٚمہِ کِتابہِ ہٕنٛدۍ وٲرِث بناوان۔ معلوم سپدیو انتخاب ییٚمۍ سُنٛد اللہ تعالیٰ ہن کوٚر، سُے آو کتاب اللہ خٲطرٕ چُننہٕ۔ سٲری لگن نہٕ کینٛہہ۔ أڑۍ چھِ گژھان بڑٮ۪ن بڑٮ۪ن سکوٗلن منٛز آسان ڈسکو ڈانس کران، پروردگار چھُکھ دپان، نہ، تُہۍ لٔگِو نہٕ یتھ قرآنس میٲنِس کینٛہہ، تُہۍ لٔگِو نہٕ کینٛہہ۔ مےٚ چھُ کانٛہہ پہٲڑی، کانٛہہ غریٖب، کانٛہہ مسکیٖن بچہٕ اَنُن، تہٕ تٔمۍ سٕے دِلس منٛز چھِ میانہِ قرآنٕچ عظمت، تہٕ سُے کرن بہٕ ییٚمہِ کتاب اللہ خٲطرٕ منتخب۔ تٔمۍ سٕے کرٕ بہٕ حفظِ قرآن نصیٖب، فہمِ قرآن نصیٖب، تفسیٖرِ قرآن نصیٖب، سُے پرناون بہٕ اور سُے لاگن بہٕ یتھ قرآنِ پاکس خدمتس۔ تُہۍ وٕچھتو، اگر سرینگر وٲلۍ وٕچھن، معاف کٔرۍزیو مےٚ، یہِ نہٕ سرینگر والٮ۪ن مُشکِل گژھِ۔ اگر تُہۍ سرینگرس منٛز وٕچھِو، ییٚتہِ یِم تہِ مےٚ باسان مسجدن امام چھِ، تِم آسن نہٕ ییٚتِکۍ کینٛہہ۔ گاہے گاہے کُنہِ مسجد ما آسہِ ییٚتیُک امام۔ وجہ کیٛاہ؟ ییٚلہِ کُنہِ چیٖزٕچ ناقدری گژھان چھِ، پروردگار چھُ دکہٕ دِوان۔ اگر مُسلمانو فرموکھ، اگر تُہۍ دیٖنس کٔرِو ناقدری، أسۍ کیٛاہ کرو؟ وَإِن تَتَوَلَّوْا، اگر رُخ بدلووُ، اگر منہ موڑوُ میانیو بندو میانہِ دیٖن نِش، یستبدل قومکم، یستبدل، بہٕ ہسا بدلاوو، بہٕ انن نوٚو قوم، تِم کرن سٲنِس اسلامس خدمت، تِم اپناون سون دیٖن۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا من یرتد منکم عن دینہ، اے ایمان والیو، تۄہہِ منٛز اگر کانٛہہ مرتد گوٚو دیٖن نِش، بیزار گوٚو دیٖن نِش، کانٛہہ پرواے چھُنہٕ۔ فسوف یأتی اللہ بقوم، عن قریب انہِ پروردگار تتھ قومس، سُہ قوم کرِ پروردگار پٲدٕ، یحبونہم و یحبونہ، پروردگار آسہِ تِمن سۭتۍ محبت کران، تِم آسن پننِس رۄبس سۭتۍ محبت کران۔ ولا یخافون لومۃ لائم، تِم آسن نہٕ کٲنٛسہِ ملامت کرن وٲلۍ سٕنٛدِس ملامتس کھوژان کینٛہہ۔ اس لیے ییٚمِس انسانس قدر چھِ آسان، پروردگار چھُ تٔمۍ سٕے قدر شناسس نوازان۔ ناقدر چھُنہٕ یِوان نوازنہٕ کینٛہہ۔ قرآنس منٛز چھُ، اگر تۄہہِ ناقدری کٔروٕ، وَلَئِن کَفَرْتُمْ إِنَّ عَذَابِي لَشَدِیدٌ، تیٚلہِ آسہِ میون عذاب خطرناک، یعنی تیٚلہِ چھینہو بہٕ سۄ نعمت۔ یتھ علاقس منٛز اسلامس ناقدری گٔے، اللہ تعالیٰ ہن تھوٚو نہٕ تِمن علاقن منٛز دیٖن باقٕے کینٛہہ۔ یِمن علاقن منٛز علماء ناقدری گٔے، تِمن علاقن منٛز روٗدۍ نہٕ علماء کینٛہہ۔ یتھ علاقس منٛز قرآنِ پاکس ناقدری گٔے، تِمن علاقن منٛز روٗز نہٕ قرآنٕچ تعلیٖم باقٕے کینٛہہ۔ حضرت حسین احمد مدنی علیہ رحمہ ہسا أکِس جایہِ بے ادبی کرنہٕ، واریاہ زیادٕ بے ادبی۔ تقریباً گُزرے 60 ؤری کانٛہہ حافظ تہٕ کانٛہہ عالم چھُ تتھ علاقس منٛز یِونٕے۔ بننٕے چھُ نہ کانٛہہ حافظ تہٕ نہ کانٛہہ عالمٕے۔ وجہ کیٛاہ؟ ناقدری ییٚلہِ گژھان چھُ، پروردگار چھُ انسانس نعمتن نِش محروم کران۔ تہٕ بہرحال بہٕ اوسُس عرض کران، اللہ تعالیٰ فرمان چُنان چھِ أسۍ، اس لیے ییٖژاہ فضیلت تہٕ فوقیت چھِ یتھ قرآنِ پاکس میلیمٕژ۔ یُس جُڑیو پروردگار چھُ تٔمِس تہِ مقام و مرتبہ عطا کران۔ اور یہِ چھِ سۄ کِتاب فرموکھ، دُنیاہَس منٛز تہِ چھِ اِنسانَس عزتُک ذٔریعہٕ بَنان، آخرتَس منٛز تہِ چھِ عزتُک ذٔریعہٕ بَنان۔ مسلم شریفَس منٛز چھِ رِوایت، "ان اللہ تعالی یرفع بہذا الکتاب اقواما"، ییٚمہِ کتاب اللہ ذٔریعہٕ چھُ پروردگار واریاہَن قومَن عزت تہٕ بُلندی عطا کران، "ویضع بہ آخرین"، اور واریاہَن قومَن تہٕ واریاہَن اِنسانَن چھِ ییٚمی ذٔریعہٕ ذلت سوار یِوان کرنہٕ۔ یُس قرآنس تھامہِ، قرآنس پٮ۪ٹھ از عمل کرِ، قرآن مضبوٗطی سان رٹہِ، تتھ قومس، تتھ علاقس، تٔمِس فردس چھُ پروردگار بُلندی عطا کران، عزتو سۭتۍ نوازان، رفعتو سۭتۍ نوازان۔ اور یُس انسان یتھ قرآنس پسے پُشت ترایہِ، قرآنٕکۍ حقوٗق ادا کرِ نہٕ کینٛہہ، یِہوٚے قرآن چھُ تمہِ ذلتُک تہٕ رسوٲیی ہُنٛد سبب بنان۔ مالدار ٲسِن، مالدٲری کیٛاہ ویلیو چھُ؟ واریاہَن چھُ ناز مالَس پٮ۪ٹھ، ناز أسۍ آسو مالدار، اَسہِ کیٛاہ ضوٚرَتھ قرآنٕچ؟ استغفر اللہ۔ اَتھ مالَس کیٛاہ چھُ کَرُن حظ؟ غریٖب تہِ کھٮ۪وان تہٕ أمیٖر تہِ کھٮ۪وان۔ البتہ منزل چھِ سارنٕے اَکھ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ منزل چھِ سارنٕے، سارنٕے چھُ وَسُن قبرِ منٛز۔ اس لیے تَتہِ چھِ فضیلت، ییٚمِس تقویٰ میلیو، ییٚمِس قرآن نصیٖب گوٚو، ییٚمِس قرآنٕچ تعلیٖم نصیٖب گٔے، خۄش نصیٖب چھُ سُہ اِنسان۔ پگاہ آسہِ نہٕ مالدارس قبرِ منٛز کانٛہہ راحت، تٔمِس یی نہٕ مال تہٕ دُنیا تہٕ بنگلہٕ تہٕ کمپلیکس تہٕ نوکری تہٕ کُرسی بچاونہِ قبرِ منٛز کینٛہہ۔ ہاں، صاحبِ قرآنس یی قبرِ منٛز قرآنِ پاک بچاونہٕ۔ حدیث پاکس منٛز چھُ ییٚمہِ ساتہٕ قبرِ منٛز انسان چھُ یِوان ترٛاونہٕ، أمِس چھُ عذاب یِوان کلہٕ کہِ طرفہٕ حملہٕ کرنہِ۔ أمِس چھُ قرآن، اگر یہِ صاحبِ قرآن اوس، قرآنس پٮ۪ٹھ عمل کرن وول، قرآنس تلاوت کرن وول، قرآنٕکۍ حقوٗق ادا کرن وول اوس، قرآنِ پاک نیرِ امہِ کلہٕ منٛز، متشکل بنہِ سُہ، یعنی اکھ شکل کرِ اختیار۔ اعمالن چھِ شکل اکھ آسان۔ واریاہن حدیث پاکن منٛز چھُ بعضن اعمالن متعلق یہِ اکھ اکھ شکل کرِ اختیار۔ حضرت انور شاہ کشمیری علیہ رحمہ چھِ فرماوان، مےٚ چھُم ہر عملہِ متعلق معلوم کۄس عمل کۄس صورت کرِ قیامتٕکۍ دۄہ اختیار۔ تِمن ٲس اللہ تعالیٰ ہن سٮ۪ٹھاہ گہرٲیی عطا کٔرمٕژ علمٕچ، البتہ کرن اعمال صورت اختیار۔ ییٚلہِ قبرِ منٛز انسان یی ترٛاونہٕ، کلام اللہ نیرِ، مگر اکھ شکل کرِ اختیار، عذابس یی دکہٕ۔ تُہۍ کٕم حظ گٔیوٕ أمِس بچاون وٲلۍ؟ بہٕ گوٚس قرآنِ پاک، یہِ اوس تلاوت کران، یہِ اوس پنٕنۍ نِندرٕ قربان کران میانہِ خٲطرٕ، بہٕ دِمے نہٕ ییٚمِس عذاب کرنہٕ کینٛہہ۔ کٲنٛسہِ بنگلہٕ وٲلِس یی نہٕ بنگلہٕ تتہِ بچاونہِ کینٛہہ، کٲنٛسہِ مالدارس یی نہٕ مال بچاونہٕ کینٛہہ۔ ہاں، ییٚمِس قرآن پرن وٲلِس یی قرآنِ پاک بچاونہٕ۔ اور سفٲرِش کرٮ۪س۔ حدیث پاکس منٛز چھُ قرآن پاک سُہ جھگڑالو، ییٚمیُک جھگڑٕ آو قبوٗل کرنہٕ۔ یہِ کرِ پروردگار سۭتۍ منازعات، یا اللہ، ییٚمِس کر رہٲیی عطا، یہِ بچاوُن جہنم کہِ نارٕ نِش۔ تفصیٖلی اکھ رِوایت چھِ۔ بہرحال، بہٕ چھُس عرض کران، کٲنٛسہِ، اڑٮ۪ن چھُ مالس پٮ۪ٹھ ناز، میون بنگلہٕ چھُ شاندار، مےٚ چھُ پیلس اکھ بنوومُت، کٲنٛسہِ انسانس چھُنہٕ، مرن وٲلِس چھُنہٕ پیلس بکار لگان کینٛہہ۔ تتہِ لگن اعمال بکار، تتہِ لگن عبادت بکار، تتہِ لگہِ خۄداے سٕنٛز بندگی بکار، تتہِ لگہِ پرہیزگٲری بکار، تتہِ لگہِ عفت تہٕ پاک دامنی بکار۔ اڑٮ۪ن چھُ ناز مالُک، غروٗر اڑٮ۪ن مالُک، یہِ مال کٔمِس پوٗش؟ کٕم کٕم بادشاہ آیے، یِمن تاریخ نی رقم کٔرِتھ، یِمو بٔڑ بار بادشاہ تہٕ سلطنت سمٲج، چنگیز خان ہیوٗ بادشاہ، سکندر اعظم ہیوٗ بادشاہ، مگر روٗدۍ نہٕ کینٛہہ۔ تِم تہِ ییٚلہِ ییٚمہِ ساتہٕ یِم دُنیا منٛز درٛاے، تنے تنہا درٛاے تِم تہِ۔ سکندر اعظمس تہِ بادشاہت بکار آیہِ نہٕ کینٛہہ، دولت بکار آیہِ نہٕ کینٛہہ، بلکہِ پننٮ۪ن وزراہن ووٚنُن، ییٚمہِ ساتہٕ شوٹھس پکنٲیِو تُہۍ چارپایہِ پٮ۪ٹھ مرنہٕ بعد، مےٚ کٔرۍزیو کٲم، میٲنۍ اتھٕ تھٲیزیو چارپایہِ نٮ۪بر، یِتھے پٲٹھۍ کفنہٕ منٛز کٔرۍزیو نٮ۪بر۔ تِمو دوٚپُس، بادشاہ سلامت، لُکھ دِیَن طعنہٕ، دپن، بادشاہ درٛاو دُنیا منٛز، البتہ وُنہِ چھس ہوس دُنیہٕچ۔ یہِ چھُ وُنہِ تہِ دپان، ہل من مزید، بیٚیہِ تہِ گژھِ ہے کینٛہہ آسُن۔ دوٚپُکھ، بیوقوٗفو، یہِ نہ چھُ مانان کینٛہہ۔ ییٚمہِ ساتہٕ تُہۍ سکندر اعظم پکنٲیہُن چارپایہِ پٮ۪ٹھ، ییٚلہِ أمۍ سُنٛد میت تُہۍ پکنٲیِو، پتہٕ آسن خٲلی أمۍ سٕنٛدۍ اتھٕ نٮ۪بر کُنتھ۔ تمام دُنیا وٲلۍ کرن عبرت حٲصِل کہِ سکندر اعظم درٛاو ییٚمہِ دُنیا منٛز، مگر مال و دولت آیس نہٕ بکار کینٛہہ، خٲلی اتھ درٛاو یہِ صاحب تہِ۔